لیکن أسی پکناوُن برونٛہہ کُن سۄے امیر المومنین علیہ الصلوۃ والسلام سٕنٛز سۄے وراثت۔ گرٕ بار سورُے لُٹاوُن، تمام پنُن دُنیا لُٹاوُن۔ یِتھ پٲٹھۍ رہبر تتھ أکِس مجلس منٛز کِتھ پٲٹھۍ چھِ آلو دِوان وقتہٕ کِس امامس، تِتھ پٲٹھۍ چھِ اظہار کران پننہِ ناتوٲنی ہُنٛد۔ اے سید ما، اے مولائے ما، اے میانہِ سید، اے میانہِ مولا، من جان ناقابلی دارم، میٲنِس جانس چھُنہٕ کانٛہہ قۭمتھ، بہٕ چھُس اکھ ناقٲبِل انسان۔ اے عالمُک رہبر، کِتھ پٲٹھۍ پننِس پانس امامس برونٛہہ کنہِ کِتھ پٲٹھۍ اکھ غلام بنٲوِتھ پنُن پان پیش کران؟ کہ من جان ناقابلی دارم، جسم ناقصی دارم۔ مےٚ چھُ اے سید، اے سید، اے میانہِ مولا، مےٚ چھُ ناقص جسم، مےٚ چھُ یہِ اکھ بازو شہید گوٚمُت برونٛہٕے۔ تیٖتیٛاہ حملہٕ کٔرِکھ رہبر معظمس امہِ برونٛہہ تہِ۔ مگر عظیم یہِ رہبر، یہِ چھُ اَسہِ ہیٚچھناوان، مجلس روزان جٲری، ماتم روزِ جٲری۔ یہِ چھُ یقیناً چھُ یتھ شامس مماثلت شامِ غریبہ سۭتۍ۔ شوٗبان چھِ رہبرس، شوٗبان چھِ رہبرس وَدُن، زار زار وَدُن۔ یہِ ٲس تِژھٕے شخصیتٕے تِژھٕے۔ یہِ رہبر اوس سُہ رہبر ییٚمِس دُنیا کھوژان اوس۔ یہِ اوس تیُتھ شیر دِل، اَتھ پیٖری منٛز اوس یہِ تیُتھ شیر دِل رہبر۔ یَتھ بارگاہَس منٛز ٲسۍ أسۍ یِوان، أسۍ ٲسۍ شبِ جمعہ یِوان، أسۍ ٲسۍ مجلسن منٛز یِوان، أسۍ ٲسۍ آسان دعا کران، خدا رہبر معظمس کر طول عمر عطا، رہبر معظمس کر صحت کامل عطا۔ مگر سُہ رہبر روٗد نہٕ وۄنۍ اَسہِ کِہیٖنۍ۔ آز گوٚو یتیٖمی ہُنٛد واو یَتھ قومس، آز گوٚو یتیٖمی ہُنٛد واو۔ بس یہِ کہِ أمِس فرزند زہرا سٕنٛدِس نیرنس پٮ۪ٹھ مختصر مسائلن منٛز یہِ کہِ حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدِس دربارِ عالیہس منٛز کرو دستِ ادب جوٗرِتھ کروس عرض کہِ اے سانہِ مادر فاطمہ زہرا، اے سانہِ بیبہِ فاطمہ زہرا، یِتھ پٲٹھۍ چون حسین کربلاہس منٛز تریشہِ ہوٚت بۄچھِ ہوٚت سر بُرید گوٚو، تہٕ یِتھ پٲٹھۍ ژٕ وٲژٕکھ بقیع ترٛٲوِتھ پننِس حسینس پیار کرنہِ کربلاہس منٛز، پننِس لولہٕ گوٚبرس وٲژٕکھ پیار کرنہِ کربلاہس منٛز۔ یہِ رہبر معظم، یہِ تہِ اوس چونُے فرزند، یہِ تہِ گوٚو یِتھے پٲٹھۍ غربتس منٛز شہید۔ پننِس قوم و ملتس اوس خدمت کران، بُزدِل اوس نہٕ کینٛہہ، شیر دِل رہبر اوس، کھوٗژِتھ روٗد نہٕ کینٛہہ، کُنہِ ہایڈ آوُٹس منٛز روٗد نہٕ کینٛہہ۔ رزم گاہس منٛز اوس موجود تا دمِ آخر۔ تہٕ یہِ رہبر تہِ آے وۄنۍ ژےٚ کُن، اے فاطمۃ الزہرا، یہِ آے وۄنۍ ژےٚ کُن۔ أمِس دِتی ییٚمۍ زمانن کۭتیٛاہ دۄہ دِتی أمِس ییٚمۍ زمانن رہبرس۔ وۄنۍ رٔچھتن یہِ آوُے وۄنۍ ژےٚ کُن، اے فاطمۃ الزہرا۔ أمِس اوسُے خواب بقیعس منٛز روضہٕ تعمیٖر کرنُک۔ یہِ آوُے وۄنۍ یہِ فرزند ژےٚ کُن، یِتھ پٲٹھۍ پنُن حسین رچھان آسن، تتہِ یہِ سون رہبر تہِ رٔچھزن۔ أمِس دِتی تِم ستم ییٚمۍ زمانن، یہِ رنجنوو ییٚمۍ زمانن، یہِ رنجنوو یہِ پننیو تہٕ غیرو۔ یہِ تہِ رٔچھزن تتہِ۔ یہِ للوِ زَن تَتہِ، أمِس چھِ سٮ۪ٹھاہ آزار دِتمٕتۍ أمۍ زمانن۔ حضرت زہرا سلام اللہ علیہا، سۄ بقیع ترٛٲوِتھ آسہِ آمٕژ، سۄ پہلو شکستہ موج آسہِ آمٕژ أزکِس دۄہس منٛز تہِ۔ أمِس پننِس فرزندس نِش آسہِ وٲژمٕژ یقیناً نالہٕ دِوان، آہ و فغاں کران آسہِ وٲژمٕژ، ناد ناد دِوان آسہِ وٲژمٕژ۔ اے میانہِ فرزند سید علی، وۄنۍ کُس سا کرِ یِمن یتیٖمن، کُس کرِ کفالت؟ یِمن مظلوٗمن کُس کرِ وۄنۍ اَتھٕ روٚٹ؟ یِمن کُس تھاوِ وۄنۍ دستِ شفقت پٮ۪ٹھ؟ تِم کورِ آسہٕ یِوان ایران چہِ ولنہِ، ولنہٕ آسہٕ یِوان رہبر معظمس۔ تِم ٲسۍ کِتھ پٲٹھۍ آسان؟ کنہٕ کم نگاہ ٲسۍ آسان رہبر معظمس وٕچھان۔ تِم معصوٗم بچہِ کِتھ پٲٹھۍ ٲسۍ أمِس پروانن ہٕنٛدۍ پٲٹھۍ کتھ کران۔ مگر سورُے تمام سُہ عشقُک یہِ قٲفلہٕ گوٚو یتیٖم۔ أزکِس دُنیاہَس کِس یتھ دۄہس منٛز گوٚو سُہ عشقُک تمام سُہ کاروان یتیٖم۔ یہِ رہبر معظم درٛاو اَسہِ نِش، گوٚو جُدا گوٚو، مگر رہبر معظم سٕنٛدِس محضرس منٛز تہِ کرو عرض کہِ اے سانہِ آقا، اے سانہِ مولا، تُہُنٛد انشاءاللہ تُہُنٛد جنازٕ یی شان سان تُلنہٕ۔ قوم چھُ زِندٕ، قوم چھُ حیات، یتھ قومس تۄہہِ ییٖتہن ؤرین، 47 ؤرین کم کم مراحلو گُزوروٕ یہِ قوم، یتھ قومس رہبری کٔروٕ، سُہ قوم چھُ زِندٕ۔ تُہۍ یی عالی شان یی تۄہہِ الوداع کرنہٕ، تۄہہِ یی عالی شان تشییع و تدفین و تجہیز و تکفین کرنہٕ۔ مگر تُہُنٛدُے جد، ییٚمِس جدس سٕنٛدِس تتھ ماتمس ٲسۍ اکثر آسان فرشِ عزاہس پٮ۪ٹھ بِہِتھ، تہٕ فرشِ عزاہس پٮ۪ٹھ ٲسۍ برونٛٹھ مومِن ودناوان، فرشِ عزاہس پٮ۪ٹھ ٲسۍ برونٛٹھ امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ دوستدار ودناوان۔ تٔمِس امام حسین سُنٛد کیٛاہ حال اوس؟ روزٕ دٲری ہٕنٛدۍ یِم ایام، امیر المومنین علیہ الصلوۃ والسلام، یِتھ پٲٹھۍ حضرت زینب سلام اللہ علیہا تہِ دین مبین اسلامس پٮ۪ٹھ قربان گٔے۔ دپان حضرت زینب سلام اللہ علیہا، یہِ چھُ ربطِ مصائب اتھ سۭتۍ کہِ حضرت رہبر معظمس گٔے پنٕنۍ دختر تہِ اتھ سانحس منٛز شہید، پنٕنۍ کوٗر تہِ کٔرٕن نچھاور، پنُن نواسہٕ تہِ کوٚرُن نچھاور۔ امیر المومنین علیہ الصلوۃ والسلام اوس سٮ۪ٹھاہ شفقت تھاوان حضرت زینب سلام اللہ علیہا سۭتۍ۔ حضرت زینب سلام اللہ علیہا ییٚمہِ ساتن ٲخری لمحاتن منٛز وصیت اوس کران، ییٚمہِ ساتن سرِ مبارکس، سرِ اطہرس ییٚمہِ ساتن ضرب آیہِ امیر المومنین علیہ الصلوۃ والسلامس، پتہٕ ییٚلہِ اوس پننٮ۪ن لولہٕ گوٚبرن وصیت کران، زانان اوس کہِ یِمن یِن نِکت تہِ ستم، یِمن یِن بیٚن نپت تہِ مصائب وٕچھِنۍ، امام حسن علیہ الصلوۃ والسلامس مصائب وٕچھِنۍ، امام حسین علیہ الصلوۃ والسلامس مسافر کربلاہس پیٚیہِ سفر کربلاہس نیرُن، أمِس پیٚیَن کربلہٕکۍ تِم مصائب وٕچھِنۍ۔ تہٕ تسلی اوسُکھ دِوان، اے حسن جان، مسا وَد گوٚبرا، ژٕ مسا وَد، اے حسین جان، گوٚبُر میانہِ مسا وَد۔ امیر المومنین علیہ السلام اوس تِمن پننٮ۪ن فرزندن دلاسہٕ دِوان، مگر ییٚمہِ ساتن حضرت زینب سلام اللہ علیہا آیس اتھ حجرس منٛز، ییٚمہِ ساتن آیس، ییٚمہِ ساتن امیر المومنین علیہ الصلوۃ والسلامس نگاہ پیٚیہِ پننہِ کورِ حضرت زینب سلام اللہ علیہا کُن، کرٛٮ۪کھ ژٔج نیٖرِتھ امیر المومنین علیہ الصلوۃ والسلامس۔ ییٚلہِ پننِس حضرت زینب سلام اللہ علیہا تِم کوفہ شام تہِ اوس شاید یاد، یوٗتاہ محبت اوس کران امیر المومنین علیہ الصلوۃ والسلام پننہِ کورِ سۭتۍ۔ تہٕ دپان کوٗتاہ محبت اوس کران، دپان ییٚمہِ ساتہٕ دِل اوس یژھان مدیٖنس منٛز، ییٚمہِ ساتہٕ کُنہِ وِزِ دِل یژھِ ہا، ییٚمہِ ساتہٕ یِم پنجتن، یِم آلِ عبا ییٚمہِ ساتہٕ نیران ٲسۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس مزارس پٮ۪ٹھ گژھان فاتحہ پرنہِ، ییٚمہِ ساتہٕ گژھان قبرِ مبارکس، روضہ مبارکس زیارت کرنہِ، دپان امیر المومنین علیہ الصلوۃ والسلام اوس پننٮ۪ن یِمنٕے فرزندن ونان کہ اے میانہِ حسن، اے میانہِ حسین، یُتھُے توٚتام وٲتِو روضہ رسولس پٮ۪ٹھ وٲتِو، آس پاسٕے شمع کرنٲیزیو ژھٮ۪تہٕ۔ کیازِ کرنٲیزیو ژھٮ۪تہٕ؟ تاکہ یۄس زن میٲنۍ کوٗر چھِ، یہِ چھَنہ تۄہہِ سۭتۍ گژھان، تاکہ نامحرمن ہٕنٛز نظر پیٚیہِ نہٕ أمِس پٮ۪ٹھ کِہیٖنۍ۔ مگر امیر المومنین علیہ الصلوۃ والسلامس کرو عرض، کہِ اے امیر المومنین، تُہۍ ٲسِو حضرت زینب سلام اللہ علیہا سُنٛد سٮ۪ٹھاہ خیال کہِ پننٮ۪ن فرزندن ٲسِو نصیحت کران کہِ أمۍ سٕنٛدِ پردُک گژھِ اہتمام روزُن۔ مگر کربلاہس منٛز وٕچھِو اے امیر المومنین، حضرت زینبس کیٛاہ حال اوٚنُکھ، حضرت زینب سلام اللہ علیہس کم مصائب أنِکھ، بے حجاب پیوس نیرُن، باین ہٕنٛدیو جنازو پیوس نیرُن بے حجاب۔ کِتھ پٲٹھۍ چادر آیہِ چھیننہٕ حضرت زینب سلام اللہ علیہس، پننٮ۪ن باین دیُتہوس نہٕ ودنہٕ کِہیٖنۍ، پننٮ۪ن باین پٮ۪ٹھ دیُتہوس نہٕ ماتم کرنہٕ کِہیٖنۍ، آہ و فغان دیُتہوس نہٕ کرنہٕ کِہیٖنۍ۔ حضرت زینب سلام اللہ علیہا درٛاے پننٮ۪ن باین ناد ناد دِوان کربلا منٛز، بایو، بہٕ یِمہو واپس، بہٕ یِمہو واپس کربلا، بہٕ یِمہو واپس کربلا۔ تۄہہِ پٮ۪ٹھ روٗدُم ودنَے، زمانن دیُتُم نہٕ ودنہٕ، بہٕ یِمہو واپس کربلا۔ اما، اما وٕنکٮ۪س ییٚلہِ درٛایس ییٚمہِ کربلا منٛز، مےٚ چھَم نہٕ ژادر سرس پٮ۪ٹھ کِہیٖنۍ۔ بہٕ چھَسو بے چادر، بہٕ چھَسو بے کس تہٕ بے بس زینب۔ اے میانہِ عباس باے، ژےٚ چھے میٲنۍ صدا واتان، ژٕ چھُکھ میون نالہٕ بوزان۔ اے عباس باے، لبِ فراقے پیوم، بہٕ چھُسے ناد دِوان، ژےٚ نَے اوسُے نہٕ تاب یِوان۔ بہٕ اوسُے ندا دِوان، ژٕ اوسُکھ لاران لاران یِوان۔ آز کتہِ روٗدہَم شۄنٛگِتھ؟ اے میانہِ عباس باے، کون چھُ ہم یِوان؟ ژھیٚنمٕژ علم ولہم، مےٚ کر چھُ۔